الحمد لله الحمد لله رب العالمين والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ألف لام ميم ذلك الكتاب لا ريب فيه هدى للمتقين الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون وقال النبي صلى الله تعالى عليه وسلم بعثت معلما وقال النبي صلى الله تعالى عليه وسلم أدبني ربي فأحسن تأديبا أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي ربي يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح قرآن کریم منش آکت چودہ سورہ شریف کل گوڈنک سورہ گو سورہ فاتحہ یہ جامع سورہ یہ علوم قرآن پاکس منش تفصیل سان تم ساری علوم اجمال اعتبار سورہ فاتحہ منس عقیدس منس بنیادی تر عقید تات من اخ توحید توحید گو اللہ تبارک تعالی وحدہ لا شریک مان یہ بنیاد بیاکھ عقید چون رسالت رسالت معنی گو اللہ تبارک تعالی ہن پنن بندن ہند ہدایت خاطر انبیاء علیہ الصلاۃ والسلام سلسلہ جاری فرمومت اور یہ ہدایت تیوتا اہم تو ضروری اس گڈنک انسان چھ حضرت آدم علیہ الصلاۃ والسلام سی گڈنک نبی تی معلوم سپدیو یمی کائنات ابتدا نبوت سید گمس نت کرے پروردگار گڈ انسانن پد پت سوزے تمن کان ہچنا وول سمجھا وول پانچ ہت وہر ساش وہر نہ بلکہ اس گڈنک انسان اللہ تعالیٰ ہن پید کور اور سی بنو گڈنک نبی انبیاء علیہ الصلوۃ والسلام کچا مار فچا سن اللہ تعالیٰ سن امیک انداز ہکو نس لگ کی
تمن چن ڈیریکٹ تعلق اللہ تبارک تعالیٰ ستو من آدم علیہ الصلاۃ والسلام یہ خصوصیت فرمو خلقت بیدی آدم علیہ الصلاۃ والسلام میں پنو دست مبارک ست پود فرمومت حالانکہ شاعر نش پود کر اللہ تبارک تعالیٰ مگر تات کر نسبت اللہ تعالیٰ پانس کن شیخ محی الدین ابن عربی علیہ رحمہ اس تھدیو بزرگوں من شمار چون کر مگر چونکہ تم کلام کن سا زیادہ تھد کر اور عوامس اس نے تم کلام سمجھ کی تم موجوب اس لک پہ تم اعتراض کرن بہرحال تمو فرمومت کہ اللہ تبارک تعالیٰ بنو یہ کائنات اس بوز نیون زمین و آسمان یہ سا بنو پنہ قدرت ست دس کون فیقون بن سا پتہ یل جنت بنو تات لوگن اخ دست مبارک کیا فرمو یہ عارضی تعمیر عارضی تعمیر چھ زیادہ مضبوطی آسان کی یت کٹ لوگ باغس من ٹین شڈ بنا ٹین شڈس خاطر انجینئر انن ضرورت کی بیشن تات تل ششتر لاگن تراؤن ضرورت کی بس دے کٹ نیو ٹین شڈ کھڑا کرت چھان آو بی انے کری کی ٹین وین تو نیوک بن مگر اس مستقل تعمیر آس تات گڑ نقش بنا پہ ماہر ان پہ تمہ خاطر مٹیریل ان کیا مستقل تعمیر مکان بنا یہ دنیا عارضی تعمیر اللہ تعالیٰ بنومت ات مقابل اس جنت دائمی تعمیر جنت گھس ختم زان فرمو تات لوگن اخ دست مبارک کیا دائمی تعمیر مگر یم سات آدم علیہ الصلاۃ والسلام پود فرمو قرآن پاکن فرمو خلقت بیدی مے ہسا گو کور سہ پود پنو دست مبارکو ست تو محی الدین ابن عربی علیہ رحمہ لکھن گویا دشوے دست مبارک لگن کمس آدم علیہ الصلاۃ والسلام فرمو یہ سا امس اکرام تو احترام بیہ عظمت ظاہر کرنے خاطر دشوے دست مبارک تمس لاگن اور تم پت یل تمس من روح تروک روحی مبارک تات تر نسبت اللہ تعالیٰ پانس کن ونفقت فیہ من روحی تم پت فرمون ملائکن کہ تی کرو سجدہ آدم علیہ الصلاۃ والسلام سجدہ تہ کور تمو پت پڑھنو سبق پروردگارن پانے آدم علیہ الصلاۃ والسلام پت کرک ملائکن امتحان تمے سوالات پرسک ملائکن تمے پرسک آدم علیہ الصلاۃ والسلام ملائکو کور اظہار کہ اس ناسن پتہ کی ان سوالن متعلق آدم علیہ الصلاۃ والسلام دیت تم سوالن جواب قرآن پاکس من امیک تذکر بہرحال خلاص یہ کہ ہدایت یوتا ضروری تو اہم چیز کہ آدم علیہ الصلاۃ والسلام کر پانے تربیت اللہ تبارک تعالیٰ تو ٹکر پہ ہون میں اچھن تم موجود پکس دچن پہن بہرحال انتظام کر اللہ تبارک تعالیٰ ون لگے تو پانے تے انداز نہ یورک میں کرو تو ایک بند پتم کرو تو بند تھو بس کیشن اصلی شیش میں ٹکر یون تو نبر بچ تھی دھیان یوکن آدم علیہ الصلاۃ والسلام یل پت یا دنیا من انداز لگی تمو کچا تربیت آس کر پن اولادن آس کیا کرمس کن تھی کتا اس نبی آس یہ معرفت آم پروردگار سن تجلی آسن وچم انوارات آسن وچم پتہ اس گڈنت رودمت آ جنتس من اور تمن کوتا یقین آسے جنت پتہ یل تم دنیا من پتہ سٹھا ودن یا دنیا من آخرت یاد تہ پیون بہ کت آرام راحت من وچ کوتا آس بہ یت دنیا من اور یہ تک افسوس کہ سہ دان کیا کھو جنتس من اس سٹھا اس ودن کتابن من لکھت یتن تم تشریف تھوان تیوتہ تم
چشمان بارکو کن او شہارن کی زمین اس گسن ادر ایک بزرگن فرمو کی دو کتاب من سپورٹ نمی کیا فرمو کی تن تم بیہون اس پتہ اس واری حودن خدا شن یاد اس من خدا شن خوف سویت سا زمین اس تار گسن تتن اس گسن دال چن کل کتاب من چنی لیکیت کیا اس میں بوز من زبانی فرمو توی چھ دال چن آسن ٹیٹ تو مدر تی دشوئی چیز ات من آسن بہرحال نمبر اک عقید توحید عقید کہ اللہ تعالیٰ وحدہ لا شریک ذات و صفات من چھ تمہیں شریک کہیں نمبر دو رسالت رسالت معنی گو سلسلہ اس اللہ تعالیٰ جاری فرمو انسان ہدایت خاطر انسان چھ دنیا من فانی مگر تمہیں پہ فانی کی بلکہ اگر غور کرو یہ گھن فنا زہیں امس فنا کیا فنا امہ موجوب کہ یل انسان مرن چھ اہد روح فنا گھن کی جسم ہے فنا گھت اللہ تعالیٰ بنائے نو جسم یہ منتقل گھن اکہ جائے پہ بیس جائے یہ شاعر فرماون یہ نقطہ میں نے سیکھا ہے بل حسن سے کہ جہاں مرتی نہیں مر گئے بدن سے یہ علمی نقطہ سے جو حشمت حضرت علی نش رضی اللہ تعالیٰ عنہ تمن کنیت ابوالحسن ابوالحسن معنی گو حضرت حسن رضی اللہ تعالیٰ عنہ والد یریمی شعر و شاعری من کن جائے یہ کان حرف کھن تاکہ ترکڑ ہند وزن گھ برابر اس سے ات پڑھو نہیں یہ نقطہ میں نے سیکھا ابوالحسن سے علم گھ عادت کیا گھس اس لیے پڑھو یہ نقطہ میں نے سیکھا ہے بل حسن سے کیا بل حسن سے علف کرخ حذف سُہ لیکھک نہیں کہیں وزن گھ شعرس من برابر یہ نقطہ میں نے سیکھا ہے بل حسن سے کہ جہاں مرتی نہیں کیا مر گئے بدن سے انسان سن وجود چھ مٹن کی اگر تہن جسم ختم گھ جسم چھ ختم گھن توے گھ انسان زیادہ جسم پجاری بن کی روح اس مٹن زا ضروری انسانس خیال تون پنہ روح تہ کی دہ برو کور مے ایک فون دپن اس ٹرنچ کھنن گھر مکان تمو بنومت باغس من وہ ٹرنچ کھنن اس کھون ٹرنچ ات درو کمس تان انسان سن کل کھوپر بی درائے دند وٹ دوستو دند وٹ تہ درو کل کھوپر درو مگر یہ کس چھ پتہ کہین کت پتہ یہ کون دند وٹ اس یہ کون کل اس معلوم سپدو کہ یہ اوسمت کس تان انسان یم سن وجود اس دنیا من ون چھ یہ پتہ کی یہ کس اس کم زمان اس ناو کیا اسس کت عہدس پہ اس بوڑ مالدار اسا غریب اسا کہیں چھ پتہ درو دند وٹ کم من زمین من یہ پھر دن مسلہ اس پزا وی ٹرنک ات ٹرنک اتن کھن کن نا مے تک یہ میت اتن اس من اسے اتن کھنج ٹرنچ کی قبرستان اگر چہ قبرستان نشانات مٹمت قبر کوتہ کال گمت ہاتھ وری گوا زٕ ہاتھ وری گیا ترے ہاتھ وری گیا بہرحال زمین تل درو اک ڈانچہ توے فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم پنس امت فرمو ان تتذکر الموت والبلا فما سے میانی امت امتی اتنی سے موت مشید گچھی کیا اک دو چھ ضرور مرن خدا سن ٹھٹ تہ درائے دنیا من خدا سن دشمن تہ درائے دنیا من نہ تھک دوستی یت نہ تھک دشمنی یت وجہ کیا چھ یمس یہ زندگی پروردگار لیچ تمہ علاوہ ہک نہ سہ پتہ کہ شاہس یت روزت کی درائے دنیا من گئی بیس عالمس من سو عالم جو حق تو پوز وچ وچن تت کیا بن انسانس انسان خدا سن ٹوٹ استن نیکوکار استن دوستو تمس تہ فنا ون کی کر مرن پت اور اگر خدا سن دشمن آس تمس تہ فنا کہین حدیث پاکس من یل جنتی گھن جنتس جہنمی گھن جہنمس بس یم زی گھر آن بیا گھر آرزی کیا سہ آرزی دمی چھ سہ کی تر چھ آراف کیا کیونکہ سورہ آراف قرآن پاکس من آرافس من تم لکن ہند تذکر پال آراف رجال یعرفونہم بسیماہم بہرحال آراف ات آرافس پہ آسن عارضی طور پر تم لک یہ یل اعمال تولن تم اعمال نیرن برابر
یعنی یہ تا یپر گنہان وزن آس تیوتا آس وزن کمن نیکین تھی سچن لگ برابر لہٰذا یم کت نموک جہنمس تراوک دپن مگر یمو نیکی تھی کرم تراوک جنتس دپن یمو گناہ تھی کرم ہاں اگر اخ نیکی علاوہ گھس کس یہ گئی جنت تائی قرآن پاکس من امی وعدہ اکی نیکی گیس علاوہ اک ٹوٹل اخ نیکی اخ گناہ گھس علاوہ فی الحال ترین دس قس من دزن چی تی توے فرمو کان نیکی گھس معمولی زانن کی کان نیکی گھس نی یمو دیو نیکی سی کام گھس نا نا اکس موقع پہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم فرموک لوکو صدقہ خیرات کرو پن پان بچو دوزخ کی نار نش سوال اخ انسان بس غریب مشن تیوت طاقت فرموک ولو بشق کی تمرتن ولو بشق کی تمرتن فرمو کہ اگر پور کھزر آس نس کھزر اخ حصہ آس کیا شق گو کھزر چھس نو پور کھین اوڑی خضر چھس فرمو یہ اوڑی خضر تھی خدا سی وتہ من کیا فرموک ام سی بچہ کیا سیود خدا اوڑ خضر یہ اتھ ملن کن کی نیکی صحابہ کرام یم سات تم یوت موقع آ خرچ اس کر خاتون اک ایک دہ سہس بچور مطلب منگن اس بچن اس کوڑ اس ست اخس کھنج من بیاس بیس اتس تف کر یعنی سہس پکان پانے بیاکھ بچی اس کت من کھنج من یہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ سندس خدمت مز تک کورن درخواست مے دیتو کینچا کھین خاطر حضرت عائشہ صدیقہ رضی اللہ تعالیٰ فرماون میس گرس مز اس کہین صرف اس خضر اخ کز ٹوٹل اخ خضر مے دیت تمس یہ خضر ام کرت خضرت زیس اخ حصہ دیتن اکس بچی بیاکھ حصہ دیتن بیس بچی پانس کھون نہ کہین سیودی کتھا موج کیا کھی پانس کہین غور کر اس کوتا مال دولت اللہ تعالیٰ سوزمت اگر بالفرض سنس آنگنس من سنس براندس پہ کھانا منگنی یہ کیسا دیو کیا بیکری چوٹی آس خبر کچا بسکوٹ آسان خبر کتیا کھن چیز آز سہ ڈرائی فروٹ تم تسان بھرت یا توٚمل تہ خبر کوتا کھنڈ تہ خبر کوتا باقی چیز چھنا آسان یہ تم فرماون مے نسا اس نا گھر ٹوٹ نہیں کہین صرف اس اخ خضر کس یہ دت مے امس خاتون ات من زو پہلو اخ پہلو چھ کہ مالش فراوانی اس نا تت کہین مگر توتہ اس شکر خدا اس اچھ مالش فراوانی مگر شکر چھن کنی دویم پہلو سخاوت کچا اس یہ خضر دتو کمس سائلس دتو اس یہ خضر یہ سخاوت ام پتون تشریف رسول اللہ صلی اللہ علیہ وسلم عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم میں نشہ خاتون اک امس آس بچی زو ست مے گو بڑ تعجب مے دت امس خضر ام کرت خضر زیس اخ حصہ دتن اکس بچی بیاکس بیس بچی نبی کریم صلی اللہ علیہ وسلم فرموس یمس انسانس اللہ تعالیٰ آزمائش کر تمس سوز کوڑ پروردگار بچی آسنس آزمائش کرس پروردگار منب تلیا فرموس اور تم کو تم سی رت سلوک احسان کرن تم ست تم پاجن نکھ واجن فرمو کہ تم دت جہنم کس نارس ٹھور کیا دتن جہنم کس نارس کیا دتن یعنی پن پان بچو تم جہنم کے نار نش بہرحال یہ فرمو کہ ولو بشقی تمرتن اس من چو آج اخ خضر کنس دنس تمن اس سی خضر دتک سائلن تہ روٹ اک دہ اخ فقیر اک در خدمت رسول اکرم صلی اللہ علیہ وسلم چونکہ تمو اس سائلس واپس کڑن کی یہ کیسا موجود اس تمو پرنوس اخ خضر کیا اکی خضر اس سہ دس مجلس مز تم لگو سہ خضر واپس تم ہے اخ خضر چھم دیوان کیا چھم دیوان بس ناراض گھت دراو محروم گو کیا گو گو نا خضر کم اس دتمت رسول پاک صلی اللہ علیہ وسلم ام پتہ آو بیاکھ سائل تم مونگ تم دت یہ خضر تم کر بوس لوگن اچھن سی دپن شکر خدایس کن کیا بڑ دولت دس مے رسول پاک یہ تھون بہ موجود کیا تھون شکر کرن برونٹ کن
نبی کریم صلی اللہ علیہ وسلم سوز اکھ صاحب صاحب فرمو دولت خانس منز گچھ فلن کمرس منز تچے فلن زو جائے محترمہ تچی یہ درہم کیا چھ تمن سری تمن سو ٹھیلے انک سو کر کمس حوالہ فرموس نیر گس کرنے خدائے برکت تمس کر اللہ تعالیٰ برکت کیا تم کر ات تبرکس کیا قدر کرن ات تم وچ مقدار کن کی تم وچ کہ یہ کنج ات کنج دشم وارک سی آو دن پہ کتاب من لکھت تمس شخص کر پروردگار زبردست مالس برکت یم درہم نین نا کاربار کرن کیا کرن سو بنو واریا بوڑ مالدار بہرحال گو اخ عقید گو توحید بیا گو رسالت تریمس بنیادی عقیدہ چھ معاد کیا معاد معنی گو مرن پت زندگی اسے انسان جنتس من گھتن انمٹ سہ مٹن زن دوزخس من گھتن سہ انمٹ بہرحال ہمن تھین آرافس پہ کمن آرافس پہ تھین ہمن لکن اور ہم آن وچن جنت اور تمنا آس گھ جنتس گھ مگر ترائنک نک اور ات آرافس پہ اثرات جنت جہنمک تہد روئے تو یہ سین آ جنت کن قرآن پاکس من وہم یتمعون کیا تمہن آس تمنا اس گھ تر جنتس مگر ونت پشت آکن جہنمس کن قرآن پاکن فرمو ہم آن جہنمس کن وچن کیا ہمن آس نکن برداشت گھت کہین کیا وچن اس لیے آس ہم گردن یون پھرن یوکن تچو ویدا صرفت ابسار تلقا صاحب نار یوکن تم ربنا لا تجلنا مع القوم الظالمین مگر اثرات آن جنت کی جہنم کت آرافس پہ بروٹم حصہ ہم تر تاز خوبصورت ماز برابر کیا جنت کے اثرات آن مگر اس پتم سائڈ آ ات آن اثرات کمک دوزخک اس لیے پت کن آز سری وس پیمت اخ حصہ آس برابر اخ حصہ آس سو دگ تہ یپ کن آوٹ کن امس رونق تم روزن واس کالس ات پہ تتین یہ انسانس قدر اکہ نیکی ہن کمچ افسوس اخ نیکی آ مے بی کرم یہ نمن نیٹو والن اصل فکر اکس طالب علم گو اخ پوائنٹ کم کیا گوڈنک وری گئی ز پوائنٹ کم کر دن بیاکھ چانس تک گوس اخ پوائنٹ کم کس بس تمس ہیور اس تتین گو کٹ مے ورنہ تمس کتا افسوس آس گمت آسے کن کیا خیال آ واحن دہن آو سہ ہوشے کیا ہوشے آو بس سمجھو مے سہ پان واس گوبر یہ ازلش تقسیم ازلش اتنا کری قابلیت کہین قابلیت گو پوزی محنت گئی مگر تقدیرس ہک نک بدل کان بہرحال گو یہ گوکھ نت من سلیکٹ مگر ثمو مار پن پان وی غم سی دس کیا ون کیا گو بیس من گوی تو تھی مز گھ اخ پوائنٹ کچھ تمس آ شوق کھ دوستو اکہ پوائنٹ سی پیو کن سہ نا دپان کاش فلنس آ مے ٹک دس فلن تک میلے نم تر نمبر حالانکہ یہ پتہ کہ دنیا زندگی تارضی تو دنیا عہد تہ مگر بہرحال اس وی ابدن ابدا تو دائمی آس تت کیا کر انسان خبر کتس کالس بہن آرافس پہ پتہ کیا گھس بہرحال آراف والن تر جنتس کیا ترائن جاؤ گئی تم جنتس من آراف گو خالی آراف گو گئی جنت یہ جنتس من دوزخس دوزخس من ام پتہ ان موتس کمس موت ان موت تمس یعنی ملکل موتس نی کی سی ملوک لفظ موت یعنی مرن امس یہ شکل دن کٹ سن شکل کم سن آرافس پہ یہ ہاؤ نا جنت تہنم تنت آلو کر ہے جنت یہ زانو نا یہ کس گو تم دپن اہن یہ حس موت کیا تمہیں خدایو ظاہر ماؤ یہ دمہ لٹ ون کیا سا بن امس آ کھوژن ساری تو افسوس کی بات پھسے کیا سا یہ ہوک بھی یہ ہوک یہ زانو نا اتا زانو نا اچھا گو زانو ٹھیک جنت وت نٹ ون کیا سا بن دوز کی دپن ہے دوز کھیو یہ زانو نا اس زان تم گھن خوش کیا خوش کیا گھن شاید اس موت کیا تیز تم آن منگل ربس موت موت قرآن پاکن لا تدعو ثبورا واحدا ودعو ثبورا کثیرا اے دوز کیو آخ نی کی ساس پھر تو کروڑ پھر منگیو موت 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 مگر موت نا یو نا لا یموت فیہا ولا یحیا برل ہوک دشونی کٹ سن شکل دس
اَمہِ پَتہٕ یہِ ذبح کَرنہٕ، کیٛاہ یہِ کَرنہٕ؟ ییٚلہِ ذبح کوٚر اَمیُک معنی گوٚو موت گوٚو ختم، کیٛاہ جنت یِیو، اے جنت یِیو دِیِو نظر، یہِ اوس موت، أمِس کوٚر خَش، کیٛاہ کوٚر؟ اَمیُک معنی گوٚو وۄنۍ مَرِ نہٕ کٕہٕنۍ، اَمہِ وۄنۍ مَرِ نہٕ جہنم، دوٚپُکھ ہے جہنم یِیو، یہِ گوٚو موت، أمِس کوٚر خَش، وۄنۍ مَرِ نہٕ کٕہٕنۍ۔ تہٕ أتھۍ حدیٖث پاکَس منٛز چھُ اَتھ تشریح لیٚکھِتھ پَتہٕ، اگر موتَس موت آسہِ ہن آمُت، کیٛاہ خوشی سۭتۍ مَرِ ہن سٲری جنتی، خوشی سۭتۍ مَرِ ہن، کیٛازِ خوشی سۭتۍ مَرِ ہن سٲری جنتی، کہِ اَسہِ چھُنہٕ مَرُن کِہیٖنۍ، کیٛاہ اَسہِ چھِ ہمیشہِ ییٚتہِ روزُن، بَس خوشی گژھٮ۪کھ زیادٕ تہٕ گوٚو ہاٹ اَٹیک، دوزخی وَدِ ہن، دوزخی تہِ مَرِ ہن غم سۭتۍ، کَمہِ سۭتۍ؟ تِمن تہِ گژھِ ہا سارنٕے ہاٹ اَٹیک مَرِ ہن، مگر چوٗنٛکہِ موت چھُنہٕ کِہیٖنۍ، موت چھُنہٕ، اِسلیے چھُ یُس ترٛیِم عقیٖد سُہ چھُ ماد آخرت، کیٛاہ آخرت، اور اَمہِ پَتہٕ چھُ اِنسان یہِ چھُ یہِ مِٹہِ نہٕ زانٛہہ، کیٛاہ یہِ چھُ ہُتہِ تہِ اَبدَن اَبدا، ییٚتہِ تہِ چھُ اَبدَن اَبدا، وۄنۍ ما چھُ اِنسان مِٹَن کِہیٖنۍ، گوٚو اِنسان چھُ مُنتقل گژھان اَکہِ جایہِ پٮ۪ٹھ بیٚیہِ جانَس جایہِ، اَمہِ اعتبار چھُنہٕ اِنسان فٲنی، یہِ چھُ لافٲنی، کیٛاہ چھُ لافٲنی چھُ، ہاں دُنیاہٕچ زِندگی چھَس فٲنی، دُنیاہٕچ زِندگی چھَس آز چھُ پَگاہ آسہِ نہٕ کِہیٖنۍ۔ اِسلیے فرمووُکھ کہِ یِم چھِ ترٛےٚ چیٖز، توحیٖد، رِسالت اور معاد۔ تہٕ قۄرانِ پاک شروٗع کیٛاہ کوٚر اللہ تعالیٰ ہن؟ فرمو ذالِکَل کِتابُ لا ریب فیہ، ذالِکَل کِتابُ، اے ایمان والیو یا اے دُنہیٖکیو اِنسانو، یۄس کِتاب اللہ تعالیٰ ہن تۄہہِ کُن سوٗزمٕژ چھِ، الکِتاب یعنی قۄرانِ مجیٖد، لا ریب فیہ، کیٛاہ اَمہِ کٮ۪ن مضامیٖنَن منٛز چھُنہٕ کٕہٕنۍ شک، یہِ کیٛاہ ژٕ اَتھ منٛز لیٚکھِو تَتھ منٛز چھُنہٕ کانٛہہ شک، بِلکُل نہٕ کِہیٖنۍ، یعنی یہِ چھِ بے شک شُبہ وَرٲے چھِ یہِ کِتاب، کٕہٕنٛز کِتاب چھِ اِنسانَن ہٕنٛز نہٕ کیٚنٛہہ، یہِ چھِ کِتاب اللہ تبارک تعالیٰ سٕنٛز۔ نٔے نٔے چیٖز چھِ نٔے نیران، کیٛاہ ساینَسدان چھِ واریاہ وَنان دَپان ہے یہِ چھَنہٕ اِنسان سٕنٛز کِتاب کیٚنٛہہ، اَکھ ساینَسدان اوس تٔمۍ تہِ پوٚر کٔلمہٕ، تٔمِس دوٚپُس ژےٚ کیٛازِ پوٚرُتھ کٔلمہٕ؟ دوٚپمَس مےٚ ٲس پَتہ اوٚتانۍ یہِ کِتاب چھِ پانَے لیچھمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم، اِسلیے مےٚ دوٚپ ہے سُہ تہِ اوس اَکھ اِنسان، أسۍ تہِ چھِ اَکھ اِنسان، لہٰذا وۄنۍ کَتھ چھُ ماننُے، یہِ اوس تٔمِس خیال۔ مگر پَتہٕ ییٚلہِ تٔمۍ قۄرانِ پاکٕچ اَکھ آیَت أکِس مولانَس نِش بوٗز، اِن الدیٖنہ کفروٗ کُلما نزرت جلوٗد بدلنام جلوٗدَن غیر یدُک لذاب، مولانا سۭتۍ اوسُس علیق سلیق، دوٚپنَس ہے مولوی صٲب تُہۍ کیٛاہ چھِو وَنان؟ دَپان چھُو ہے اِنسان دَزِ ساسہٕ بَدٮ۪ن ؤرِیَن کَتہِ جانہٕ منٛز، یُس اَکہِ لَٹہِ دوٚد دوٚیمہِ لَٹہِ کیٛاہ دَزِ؟ تٔمۍ دوٚپُس نہ حظ، تٔمِس ہے پَروَدِگار نوٚو ماز کھالہِ، سُہ دوٚدُس تہٕ پَتہٕ کھالٮ۪س نوٚو مُسلہٕ، سُہ دوٚدُس تہٕ پَتہٕ کھالٮ۪س نوٚو مُسلہٕ، سُہ دوٚدُس تہٕ پَتہٕ کھالٮ۪س۔ اور حدیٖث پاکَس منٛز چھُ اَتھ آیے کٔریٖمَس تحت کہِ أکِس دۄہَس منٛز دَزِ سَتہِ ساسہِ پھِرِ، کٔژِ پھِرِ؟ سَتہِ ساسہِ پھِرِ دَزِ تٔمِس سورُے ژَم مُسلہٕ وُزٕ ختم، پَتہٕ کھَسٮ۪س نوٚو ماز، تہٕ سَتَتھ ساس گوٚو لگاتار دَزَن تہِ ختم تہِ گژھان، نوٚو ماز کھَسان، نوٚو ماز کھَسان، نوٚو ماز کھَسان۔ دوٚپمَس ہے یہِ کَتہِ آسہِ قۄرانِ پاکَس منٛز لیٚکھِتھ؟ یہِ چھِ نٔو تحقیٖق، ییٚلہِ اَکہِ لَٹہِ ماز دوٚد ژَم دٔز مُسلہٕ مۄکلیو دٔدِتھ، پَتہٕ اگر دوٚیمہِ لَٹہِ زالُن تَتھ وۄتھِ نہٕ دَگا وَگا کِہیٖنۍ۔ دوٚپمَس یہِ حظ چھُ قۄرانِ پاکَس منٛز، ہاونَس آیَت سُرٲنِس سۭتۍ چھُ، یہِ چھُ مےٚ پانہٕ تہِ وٕچھمُت لیپٹاپَس پٮ۪ٹھ حظ، یہِ ہوو مےٚ أکۍ، دوٚپُن دِ حظ نظر، یہِ حظ چھُ کِتھ مور ساینَسدان اَکھ، یہِ حظ چھُ کٔلمہٕ پَران، پَرناوان اوس پَتہٕ تٔمِس اَکھ مُسلمان کٔلمہٕ، لیپٹاپَس پٮ۪ٹھ اوس، ہوو تٔمۍ مےٚ، سُہ چھُ پَتہٕ وَنان تَتھ منٛز مےٚ کیٛازِ پوٚر کٔلمہٕ، سُہ چھُ وَنان کہِ مےٚ ہَسا پوٚر اَمے آیتہِ موٗجوٗب کہِ یہِ چھِ وٕنۍکٮ۪س تحقیٖق کٔرمٕژ اَسہِ ساینَسدانو، آز برونٛٹھ 1400 ؤری، کَتہِ ٲس تٔمِس صاحبَس پَتہ اَمِچ؟ لِہذا مےٚ ہَسا مون یہِ چھُنہٕ تُہُنٛد کَلام کینٛہہ، یہِ چھُ کٔمۍ سُنٛد کَلام؟ رۄب سُنٛد کَلام۔ ہے خبر کۭتیٛاہ دَلٲیِل چھِ قۄرانہِ پاکَس، یہِ نہ سا چھُنہٕ اِنسان سُنٛد کَلام، کَتہِ چھُ اِنسان سُنٛد کَلام، یہِ چھُ رۄب سُنٛدُے کَلام۔ مثلاً قۄرانہِ پاکَن فرمو وَسما بَنینا بِأَيْدٍ وَإِنَّا لَمُوسِعُونَ وَالْأَرْضَ فَرَشْنَاهَا فَنِعْمَ الْمَاهِدُونَ وَمِن كُلِّ شَيْءٍ خَلَقْنَا زَوْجَيْنِ لَعَلَّكُمْ تَذَكَّرُونَ وَمِن كُلِّ شَيْءٍ خَلَقْنَا زَوْجَيْنِ، اَسہِ چھِ پرٛٮ۪تھ کُنہِ چیٖزَس جوڑٕ بَنٲومٕتۍ، کَتھ پرٛٮ۪تھ کُنہِ چیٖز فرمو اَسا، برونٛٹھ کَتہِ ٲس پَتہ پرٛٮ۪تھ کُنہِ چیٖزَس جوڑٕ؟ برونٛٹھ ٲس پَتہ اَنٛدَن ہُنٛد حیوان چھِ، یِمَن چھُ جوڑٕ، یہِ گوٚو اِنسان جوڑٕ، یہِ گوٚو نَر، یہِ گوٚو مادٕ، یہِ کَتہِ ٲس پَتہ کہِ پوشَن منٛز چھُس، کَتھ تانۍ منٛز چھُ؟ وۄنۍ ییٚلہِ ساینَسَن تحقیٖق کوٚر، وۄنۍ بِلکُل شے، کیٛاہ شے، آ اَسہِ چھِ واریاہ پوٚر کٔلمہٕ، بِلکُل یہِ چھِنہٕ اِنسان سٕنٛز کِتاب، یہِ چھِ خۄداے سٕنٛز کِتاب، یِہوٚے یوت چھِ سۄ کِتاب، نَتہٕ چھُ پرٛٮ۪تھ کانٛہہ اِنسان اگر کِتاب لیٚکھِ، سُہ چھُ پَتہٕ لیٚکھان تَتھ منٛز کہِ مےٚ ہَسا لیٚچھِ کِتاب، اگر سۄ صاحبِ علمَن یَتھ
کتاب مز کن جائے کی کمی بیشی بوز تم کر تن میں اطلاع بکرا تہد شکریہ ادا پروردگار فرمون کی ہے لوکو اگر یت میانی کتاب مزہ کن جائے باسو کی گڑبڑ ہو بن مے کرزو اطلاع مے کرزو اطلاع دس ایڈیشنس مز کر ٹھیک نہیں شان کیا چھ ذالکل کتاب لارے بفی کیا ذالکل کتاب یہ تیس کتاب ات مز کن شک ہم کن مضامین مز اور یہ گھر اکس ایمان والس آن یقین قرآن پاکن فرمائے ماضیک واقعات کمی تر پہ گھر یقین آن قرآن پاکن فرمائے مستقبل واقعات کیا کیا گھر تر پہ گھر یقین آن کی فرمائیں دنیا متعلق کی فرمائیں آخرت متعلق مثلاً فرعون گو غرق لشکر سم پچو کلمہ پروردگار فرموس نہ یہ کلمہ چھ مجرا یہ گو وچت پڑھن کیا چوس امہ بروٹ پڑھن اللہ تعالیٰ فرموس الان وقد اسیت قبل وکنت من المفسدین الان کوشر ترجم کروس اچھا ون جو کا پائس کیا ون جو کا پائس الان وقد اسیت قبل کیا برونٹ کوچا نافرمنی کرت چھ میں وکنت من المفسدین فساد اوس کیا اوس کوتا ستو تھن موسی علیہ الصلوۃ والسلام پھر بنی اسرائیل کتے مرت تم لکن معصوم بچ کت کتے زبا کرن فساد اوس وہ چھ دپان مے بچاؤ کی بچاؤ البتہ فل یوم ننجیک ببدنک لتکون لمن خلفک آیا چون جسم تھو بس موجود کیا چون باڈی تھو کیا موجود تاکہ یم چپت دنیا سن تم روز عبرت کیا روز باقی لشکر کھود گو تی زان پروردگار تم کھی تمو ویل مچھلیو تمو تم بچ آن تم بچ تمو تم ہپو پٹائمس گرٹائٹس کیا کن نگل تمو تم سوری ہاتھ کھیک تم ترون بقایا کھین تم بڑ بڑ جانور گینڈا سوال پھرون کیا شوق نہیں کھین کیا یہ انسان ربن فرمت سہ بچا بہت کیا چنانچہ آج تہ تہ لاش میوزیمس مز امیک معنی گو یہ قرآن پکن یہ اطلاع دس لارے بفی کیا ات شک کھین امیک معنی گو تہ سہ کن کن جائیں موجود چنانچہ موجود ونکس فلیا مونا جی کبھی بدل نکا کیا آج بچا بہ چون جسم کیا جی کت کت لیتے کون لمن خلفک آیا یم چپت کائنات انسان ان تم لوز عبرت دپن ہے یہ حض گو پھرون اس دپان انا ربکم العلا یم سن سن تاج اس کلس پہ سن سن طاقت اس اور لکن اس کرنا کیا سجدہ پانس عبرت روز ذالک الکتاب لا ریب فی ذالک الکتاب آج کتاب مجھ کہیں شک یل تی ایمان وول قرآن پاک گھنم تلاوت یل کر گڑ گھس ون یہ سو کتاب یت مز کہیں شک چھ کیا امکن مضامین مز کت شک ہاں اور حضرت عمر فاروق رضی اللہ تعالیٰ عنہ یل تم تلاوت اس کرن پتہ اس قرآن پاکس بوس دون کیا دپن اس خدا سن کلام یت مز چھ کان شکا یت مز چھ امکن مضامین مز یہ پروردگار فرما بالکل حق تو پوز ذالک الکتاب لا ریب فی ہدل للمتقین کیا یہ کتاب وات ہاون پرہیزگارن کمن بیجائے پرم ہدل للناس کیا یہ کتاب چاون لوکن وات یتن فرموک متقین خدا اس کھوچن والن سوال ہوت فرموک لوکن یت فرموک صرف کھوچن والن یوت پر ہاں بالکل پروردگارن سوز کتاب یہ وات ہاون سارنی مگر اگر کان مانگن اس کیا کروس اگر کان ات مانگی خدا سن کلام نعوذ باللہ من ذالک یا اگر کان یہ وقتی اختیار کرن تمس کتہ ہے یہ وات حضرت رسول اللہ صلی اللہ علیہ وسلم آرام فرماون ملائکن ہن اک جماعت آئی اڑ بیت سر مبارکس کن اڑ بیت پائی مبارکن کن یہ ملائک لج پان ون کت کریں اڑو ون ہمن دپوک ہے یمس صاحب سن مثال کراو اس بیان تل سا کرو بیان ہم ملائکو دوبک ہے یم آرام فرما کیا ہم آرام فرما تو سون ون تو نہ ون یہ کتھا اس انسان سنگت آس پتہ کر تین کہ ون سہ بوز سہ گل ہشار گھس ہم ملائکو ون این متم کیا ولقل بہ یکزان فرما بے شک امس صاحب سن چشمہ مبارک سنگت کیا مگر دل مبارک ہشارے چھس دل مبارک چھس ہشارے توے فرمو رسول اللہ صلی اللہ علیہ وسلم یہ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ عرض کر یا رسول اللہ صلی اللہ علیہ وسلم حضرت تو چھو فرماون اس انسان باوجو آسہ
پتہ شونگہ لڑ تروہن تو شونگ پتہ اگر ہوشیار گھس تمہ نو وضو بناون ات ہک نماز پڑھت حکم یہ مگر حضرت تھی تحجد پڑھن صبح جسنت پڑھن تم پہ آرام فرماون اور تھی پہ اصل پہ شونگان تم پہ ادھر بلال حبشی رضی اللہ تعالیٰ عنہ آلوس تھی تھی بیدار سپدان پہ تھی سیود نیون تشریف مسجد مسجد پاکس من مگر دوبارہ وضو فرماون کہین نماز ہو پڑھنا نماز ہو حضرت یہ کیا وجہ نہ سوال آوا سمجھ کن ہوتیل پانے فرمو یہ شنگہ تمس پھٹ وضو سہ ہیک نماز پڑھت کہین تیس کالس نو وضو کر مگر حضرت تھی چھو آرام فرماون بلکہ روایتن من آمت یت کھرکھ ون کیا سٹھا حسین یم سی صرف یہ بھی باس کیا اہن سا حضرتن آرام آمد ہلکا پھلکا ہلکا پھلکا بہرحال فرموک بے شک فرموک ان العینان کیا یا عینین نائمتن والقلب یکزان فرموک سون سان چشمان مبارک کیا شنگن مگر سون دل مبارک آسان سشارے گو اچھ نندر ست وضو پھٹن کہین کیا اچھ نندر ست یل نندر ست وضو پھٹ کہین اس گئی ہوشیار اچھ وضو برقرار اس لیے یہ پڑھنا اس نماز مگر یہ ملائکہ تہ وون دیکھ ونو یم صاحب اگر شنگت مگر توت بوجھن کیا سوال کت کر بوجھن فرمو یہ دل مبارک ہوشیار پہ دکھ اچھا ونو سا ام سمس صاحب سن مثال کیا فرمو کہ سعید ان بنا دارن بادشاہ بنو گھر وجال فی احمد وبا تر من لوگ دسترخوان تر پہ ترائے نامچ وبا صدا پہ سوزن آلوس امہ محل خان نبر کنت اخ صاحبہ اخ تی لوگ کام کر مثلاً باغن من سڑکن پہ دکان پہ سہ صاحب گو تم دپن ہے لوکو بادشاہ چندر کن دعوت کرم تہ اور دسترخوان لگت اوت تو ات کھیت کیسا سی وون اس اور ات سی نعمت بیس تمس بادشاہ راضی تو خوش اس نور اس کھین مین دعوت کر قبول کہین نمبر اک گھو محروم دعوت نش یل تور ثاوی نمبر زو تمس گھس ناراض بادشاہ یہ ون تمو مثال ہمو ملائکہ دبو دبوس کا چاز ونی ات مثال مگر ون چن کت واضح گمس کت چھ گار واضح ات کر وضاحت اصل پہ ہم فرمو کہ بادشاہ گو پان پروردگار حضرت اللہ جل جلال یہ بادشاہ کیا ام بنو دسترخوان یعنی جنت کیا تک نعمت نعمت پہ سوزن آلوس تم گئی محمد رسول اللہ صلی اللہ علیہ وسلم یتن سہ مکان یتن سہ گھر تم نبر سوزن تم نبر سوزن چار دہ وری نبر یعنی اونک یت تشریف اتے اونک لوکو پروردگارن بنوت گھر کیا بنوت پکیو اچھو تت گھرس من یہ روایت بیس جائے تھی تت من فرموک گھر ہسا اسلام کیا ودار اسلام اور دسترخوان تو نعمت ہسا جنت معلوم سپدو اس انسان دپ بہ گھس جنتس اچن تمس ضروری اسلام من داخل گھن کیا بن تمس سبب کمیک دخول جنت فرموک فمن عجاب دائی دخل الدار و اکرم المادوبہ و رضی اللہ سید یم انسان مے صاحب سن کت بوز گو سہ ثاو کت من جنتس من تم کھی نعمت پروردگار گوس راضی تو خوش ومن لم یجب الدائی لم یدخل الدار ولم یکن من المادوبہ وسقط عنہ سیدہ پنو یم نے مے صاحب سن کت مون کہین بالکل نہ کہین درو پانس اور فرموک اچھ تر گھرس من کہین سہ گو محروم تمو نعمتو نش اور سید یعنی پروردگار گو تمس ناراض کیا گوس ناراض گو تمس تو بہرحال فرمو کہ دعوت اس عام دعوت کیا اس مگر نفع وو تم سے یمی دعوت قبول کر یت کا دنیا من انسان دعوت دون واریان ساری آئی نکی دسترخوان چھ لگوم تم اور تم اس تمن سارن سم انتظام کورمت یم تم دعوت دسمت اس یم آس کہ نفر دون ہتن دتن دعوت دہن نفر زنمت تم دشوے ہاتھ گھن تمس کتہ حس کیا دپک ہے مے پتہ تھی یوی نتہ تھی مگر تہ آئیو پزے مے رونمت دہن سمت کیا عجیب چھ ٹھیک وارکار نفر سوزتن ات ٹائم تھی لکھت کس بج واتو سدی کتھا اس انسان یہ رقص سوزنا تم تیوت انتظام تھوت کیا برابر
ییٚلہِ پروردِگارن سوٗز رسول اللہ صلی اللہ علیہ وسلم دٔچھِو میانٮ۪ن بندن کُن، یِمن دِیو دیٖنٕچ دعوت، پروردِگارن آسہِ نہٕ تیوٗت بوٚڑ جنت بنوومُت کینٛہہ، بنوومُت حظ چھُنہٕ تیوٗت بوٚڑ جنت، تہٕ ییٚمۍ مون سُہ ژَچہِ جنتس، ییٚمۍ نہٕ مون سُہ اَژِ نہٕ جنتس کِہیٖنۍ. گوٚو یہِ چھِ رٮ۪وایتس منٛز، ییٚلہِ اِنسان قبرِ منٛز واتہِ کَتھ منٛز، اگر ایمان اوسُس عمالہِ صالح ٲسِس، ایمان اوسُس عمالہِ ملٲیِک تٔمِس کَرَن سوال جواب، تِم سوال فرمٲے پانَے رسول اللہ صلی اللہ علیہ وسلم، مار رۄبُکا کیٛاہ اے اِنسان، ژٕ ووتُکھ وٕنۍکٮ۪س قبرِ منٛز، بیٚیہِ گوٚوکھ زِندٕ یِتھ کٲٹھۍ دُنیاہَس منٛز زِندٕ اوسُکھ، دُنیاہَس منٛز اوس قوماہَس منٛز، مگر قبرِ منٛز آسہِ نہٕ قوماہَس منٛز کینٛہہ، دُنیاہَس منٛز دَپو أمِس چھِ زبان بنٛد گٔمٕژ، قبرِ منٛز آسہِ نہٕ زبان بنٛد گٔمٕژ کینٛہہ، دُنیاہَس منٛز دَپو ہے یہِ اوس موزوٗر گوٚمُت، یہِ اوس نہٕ ہٮ۪کان کَتھٕے کٔرِتھ، قبرِ منٛز چھِنہٕ تیٚلہِ چَلہِ نہٕ نوٚو تَمہِ فَٹافَٹ ترٛووُکھ تٔمِس روح، جِسم چھُس وٕنۍ موٗجوٗدٕے، وٕنہِ ما آسہِ سَڑیومُت ییٖتسٕے کالَس، یَکدَم وَلہٕ ژےٚ دِژٕ سوالَن جواب. أتی تَرِ اِنسانَس فِکرِ ہے بٔے وٕنۍ اوسُس کَتہِ، بہٕ اوسُس وٕنۍ دُنیاہَس منٛز، ییٖتسٕے کالَس کوٚرُس بہٕ زِندٕ، بِلکُل یِتھ کٲٹھۍ ییٚتہِ زِندٕ تِتھَے کٔنۍ چھِ تَتہِ چھِ زِندٕ. تَوَے چھُ رٮ۪وایتَس منٛز ییٚلہِ جنتِیَس روح چھُ واپَس ترٛاوُن کَتھ منٛز، جِسمَس منٛز، پَتہٕ چھِس مَلٲیِک یِوان دَپان چھِس سوالَن دِ جواب، سُہ چھُ ترٛاوان نظر، تٔمِس چھُ باسان وٕنۍکٮ۪س ووت دِگر، کیٛاہ ووت، یہِ چھُ رٮ۪وایتَس منٛز، تٔمِس چھُ باسان دِگرُک وقت، سُہ مَلٲیکَن دَپان ہے بہٕ حظ دِمہٕ ہا تُہٕنٛدٮ۪ن سوالَن جواب، مگر دِگر گوٚژھُم نہٕ قزا گژھُن، دِگر گوٚژھُم نہٕ قزا گژھُن، تٔمِس چھُ باسان بہٕ چھُس دُنیاہَس منٛزٕے، کیٛاہ اور دِگر ووت، دِگر ژےٚ رٮ۪تُن گژھُن، تٔمِس چھِ مَلٲیِک وَنان دا خۄدا سٕنٛدۍ بنٛدا، ژٕ حظ چھُکھ برزخَس منٛز، کَتھ منٛز، وۄنۍ کٔر دِگر وِگر کیُتھ گوٚو، ژےٚ چھِ دِگر پٔرمٕتۍ واریاہ، سوالَن دِ جواب، سوالَن دِ جواب، دِ سوالَن، کیٛاہ حظ سوال وَنان، وَن رۄبُکا کیٛاہ، وَن رۄب کُس چھُ، کیٛاہ کِتابَن منٛز چھِ لیٚکھِتھ بہرحال حضرت عمر فاروق رضی اللہ تعالیٰ سپدیو اِنتِقال، پَتہٕ وٕچھ کٔمۍ تانۍ خابَس منٛز، عرض کوٚرُن اے امیٖر المومِنیٖن ژےٚ سۭتۍ کیٛاہ معاملہٕ گوٚو قبرِ منٛز کَتھ منٛز، فرموس مُنکر نکیٖر ٲے، کیٛاہ تِم ٲے مےٚ نِش تہِ، تِمو دوٚپ دوٚپُکھ مَر رۄبُکھ، کیٛاہ ژےٚ کُس چھُے رۄب، مےٚ فرموکھ واپَس گۄڈٕ کٔرۍ تہٕ تۄہہِ پَنُن تعارُف، تۄہہِ کُس چھُو رۄب، مَر رۄبُکھ ہُما، تِم چھِ أکِس بیٚیِس وَنان دوٚپُس ہو یہِ حظ چھُ حضرت عمر فاروق، کیٛاہ چھُ یہِ حظ چھُ ییٚمِس کیٛاہ کَرو أسۍ دِیِو سوال، حضرت فرموکھ کَتہِ پٮ۪ٹھ آیوٕ تُہۍ، کیٛاہ أسۍ حظ آے آسمان پٮ۪ٹھ، آسمان پٮ۪ٹھ یوٚتانۍ کوتاہ دوٗر چھُ، یہِ حظ چھُ واریاہ مٔنزِل، فرموس تۄہہِ روٗدوُ پَتہٕ پَنُن رۄب یاد، بہٕ ووٚتھُس ڈایَن گَژھان بۄن، مےٚ گژھِ ہا رۄب مٔشِتھ، بہٕ کوٚتُس کھژان بٲے ڈاینٕے گژھان بۄن ووٚتھُس، مےٚ گژھِ ہا رۄب مٔشِتھ، ہُمَن دوٚپُس حضرت بَس ہا چھُنہٕ سوال کَرٕنۍ تۄہہِ رٲے، یہِ گژھِ نا یقیٖن آسُن، ییٚلہِ سوالہٕ جوابَن مُتعلِق فرمو رسول اللہ صلی اللہ علیہ وسلم، سوالَن چھُ جواب دیُن، حضرت عمر فاروق کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم أسۍ آسوا پنٛنٮ۪ن مغزَن منٛز اَسہِ برابر، فرموس مغزَن منٛز آسو پَنُن، تیٚلہِ حظ چھُ سہل مَسلہٕ، تیٚلہِ حظ چھُ نہ مطلب بہٕ حظ دِمہٕ جواب، بہٕ حظ کوتاہ یقیٖن چھُ اوسمُت تِمَن، أکِس عالمَس تٔمِس کوٚرُن تکلیٖف، کیٛاہ کوٚرُن تکلیٖف، اوسُس ڈاکٹرو دوٚپُس ژےٚ چھے تھٔرپی دِنۍ، خۄداے بَچٲیِن تھٔرپِیو نِش، مگر دوٚپہوس مَس ژَلی نیٖرِتھ، بُمہٕ ژَلہِ نَے نیٖرِتھ، دٲر ژَلی، دوٚپُکھ ہے دٲر تہِ ژَلے نیٖرِتھ، دوٚپہوس آ مےٚ چھَنہٕ تیٚلہِ تھٔرپی دِنۍ کیٚنٛہہ، کیٛاہ یِتھَے کٲٹھۍ مَرُن کَر آسہِ مَرُن تَتھ گژھِ نہٕ پَتھ برونٛٹھ کیٚنٛہہ، دوٚپہوس کیٛازِ، دوٚپنَکھ بہٕ چھُس نہٕ داڑِ وَرٲے یَژھان خۄدایَس مُلاقات کَرُن کیٚنٛہہ، مےٚ چھُ وَنُن صرف یقیٖن کیٛاہ چھُ، کیٛاہ أمِس چھُ پوٗرٕ یقیٖن، ییٚلہِ بہٕ گُزرٕ مےٚ چھُ ضٔروٗری کَرُن مُلاقات کٔمِس سۭتۍ، پنٛنِس رۄبَس سۭتۍ، نہ زِ مےٚ چھُ وُمبُر گٔیَم دٲڑ چھَم بٕتھِس پٮ۪ٹھ چھا کِنہٕ نہٕ، کَنٛگوٗ وَنٛگوٗ تہِ آسہِ حظ کَران، تہٕ ییٚلہِ وۄنۍ بہٕ خۄدا صٲبَس نِش گژھٕ، ییٚلہِ بہٕ مَرٕ مےٚ آسہِ دٲر ژٔجمٕژ سٲرٕے نیٖرِتھ، مےٚ بہٕ چھُس نہٕ یَژھان بہٕ سَمکھِ پَرنَس پَروَردِگار داڑِ روٚستُے، یہِ گوٚو نا یقیٖن، یا یقیٖنٕے چھُ یہِ، أمِس لے پوٚرمُت ذالِکَل کِتاب، کیٛاہ لارے وفی، یہِ چھِ سۄ کِتاب یَتھ کِتابہِ منٛز کانٛہہ شَکہٕ شُبہ چھُنہٕ کَتھ منٛز، یہِ چھِ خۄداے سٕنٛزٕے کِتاب، حضرت نبی اکرم صٲب ٲسۍ تَنہٲیی منٛز أکِس جایہِ نٮ۪ماز پَران، جہرَس منٛز ٲسۍ قِرات کَران، کیٛاہ پٔتۍ کِنۍ آو شخصا اَکھ چھِ بوزان، دوٚپُن ہو شٲعر کیٛاہ چھُ، کیٛاہ چھُ وٕچھ کَلام کیٛاہ چھُ کَران، نبی کٔرِم سُم پوٚر نٮ۪مازِ منٛزٕے وَما ہُوا بہِ قولہِ شاعر قٲلیٖلم ماتوٗمِنوٗن، یہِ نہ حظ چھُنہٕ شٲعر سُنٛد کَلام کینٛہہ، لوٗکو تُہۍ کیٛازِ چھُو نہٕ یہِ مانان اَتھ، ہُمِس گوٚو چوکَن نہ گوٚو، دوٚپُن او دوٚپُن نہ کٲہِن چھُ شٲعر چھُنہٕ کہِ کاہِن چھُ، کیٛاہ أمِس لٔج پَتہ ییٖتسٕے کالَس، تِمو پوٚر نٮ۪مازِ وَلا بہِ قولہِ کاہِن قٲلیٖلم ماتا کٔرٕوُن،
یہ چھ قائم سند کلام کی یمس نش جنات آن پہ ونس کھانا مضمون تم دہرو سہ مگر لوکو تھی وار کم نصیحت کران ہب تیل کیا نہ شاعر سند کلام نہ قائم کلام تنزیل من رب العالمین ولا بقول کاہن کلیل ما تذکرون ہے نا یہ ہسا نازل کرمت کم رب العالمین اس لیے فرمو ذالک الکتاب لا ریب فیہ یہ کتاب ات من کہیں شک شبہ یمس مسلمانس پورے یقین آس ات پہ آسن تھی گھس کیا مکمل یقین گھس آسن قرآن مجید پہ دوستو تہد ایمان مکمل کیا یہ کیا سا ات من لکھ قرآن مجید من چاہے ماضیس متعلق مستقبلس متعلق قبری متعلق برزخس متعلق جنتس جہنمس متعلق نعمتن متعلق عذابس متعلق عقیدس متعلق حلال و حرامس متعلق مکمل یقین گھس آسن تر پہ خدا للمتقین کتاب یہ وات ہاؤن پرہیزگار کمن متقی گو پرہیزگار ات تقوا سے درجات کیا گوڈنک درجہ گو کفر نش شرک نش توبہ کرن یہ شخص چھ کفر کرن کہین شرک چھ کرن ایمان کس دائرس من آو ایمان کس دائرس من آو مگر گناہ چھ کرن کیا ام پتہ بیاکھ درجہ گناہ تراو گناہ بڑ بڑ تراو ترین بڑ بڑ فرموس خریوس بیاکھ درجہ کیا ام پتہ بوس لکٹ تہ تراو کیا لکٹ تہ تراو لکٹ تہ تراو خورن چھ مس رچا رچا گو تقوا چھ نہ درجات آسن خدا للمتقین یہ کتاب وا تھاون کمن خداس کھوچن وال متقی کس گو خداس کھوچن وول یہ شارخ لکھت کتاب مز جو گناہوں سے بچے ہیں متقی کیا جو خدا کے دوست ہیں ہیں وہ ولی ولی کمس ون خدا سن دوست متقی کمس ون اس گناہ نش کیا بچ تو ذالک الکتاب لا ریب فیہ خدا للمتقین پچ پروردگار پرماون باسا ون یہ صفات کن گوڈنک صفت الذين يؤمنون بالغيب گوڈنک صفت من متقین تو پرہیزگار یہ غبس پہ پاس کت پہ غب کیا گو یہ بوزن یہ کہین نہ کنو سیت نہ اچھو سیت نہ یہ ہے عقل تمی فوصلہ کرت کیا اگر عقل فوصلہ کر تمی تیل سہ غب نا عقل من چیز یوان سائنسی تجربات من چیز یوان غبک معنی گو یمس خبر دس اللہ تعالیٰ ہن یا رسول اللہ صلی اللہ علیہ وسلم تر پہ گھس یقین آسن مثلا کرامن کات بین کیا عقل سیت ہیکن یم ثابت گھت کہین یہ ملائک اس حفاظت کران عقل سیت ہیکن ثابت گھت کہین نام اعمال کیمرہ نل گردن من عقل سیت ہیکن ثابت گھت کہین انسانس پنس جسم من وجود اخ روح اخ کمس عقل سیت ہیکن ثابت گھت کہین کت گھت اور انسان گھس مرت دوبارہ زندہ عقل سیت گھس ثابت کہین قبر مزید منکر نکر عقل سیت ہیکن ثابت گھت کہین عقل سیت ہیکہ یزن ثابت گھت کہ یت کائنات کس تان چلاون وول مگر عقل ون یہ کہین کہ سہ کیا اس نش یژان کمہ کام سیت گھس راضی کمہ کام سیت گھس ناراض یم چیز کت کٹ گھسن ثابت وحی سیت کم سیت وحی سیت توے فرمو کہ عقل والو عقل ہیو کام کیا عقل والو عقل ہیو کام غور کریو کائنات پہ یل مخلوق یہ خالق کت آ یومنون بالغیب تمن غبس پہ کیا یقین قرآن پاک نے فرمو علمس متعلق کیا یہ کت بڑ غرے سان بوزن ونکس علم کیا نہ حض آسمان تہ میونک تو زمین تہ یوت علم گاس تلین ہند علم تہ کن تل کن کلم کمین ہند تہ علم یم بوزنہ یون تم بیکٹیریا اچھو سی تک پہ پیون لاگن مائکراسکوپ تمیک علم تہ کیا علمی دنیا کیا نا علمی دنیا اور کم کم علوم حیوان ہند علم الگ اور نباتات ہند علم الگ جماعتات ہند علم کیا الگ انسان ہند علم الگ انسانی دنیا الگ سوری ساری چیز تحقیق کیا پیوت اخ پیوت بیس انسان وچان کہ یہ چیز چیز یت گھس یہ آن پرانے زمانے ٹریکٹر آ ٹریکٹر اس نا آن تک اس پی ان لوڈ کرن لوڈ کرن پیوان تک ان لوڈ تہ پی کرن اتو سی کم سی اگر باجر آ بلچو ست والن بن اور اگر کنہ آ یم یہ ٹریکٹر بنو تم سوچ دپن ہو ات لگن کال کیا آج بی کی چیز ہرراون یت یہ پانے کر ان لوڈ کس چونکہ عقل چھس نا عقل چھ طوفان یہ چھ اللہ تعالیٰ بڑ نعمت دس انسانس ام طور فکر دپن یہ گھس پانے وتن تھوت تو گھس
چنانچہ پرین ٹرکن مکل پتہ نئے ٹریکٹر کیا تک سہ پانے ٹریلی وتن تھوت چوش گڑ بنو ٹیلی فون کیا لاجس تار پس سوچ انسان ہے تار بڑ پریشان کرن کیا ڈوزر نیون ٹٹ ٹٹ یا کن جائے پانے کٹ گھن یہ گھس آن امرس کیا گھس آن ترقی تو بنو گڑ بنو سہ کارڈ لیس پہ بنو یہ پہ بنو کیا کیا پہ ہے کت گھن مگر کم از کم مل سن بت وچھو ماج سے تما دپان تو گوبرو کت وچھ لول چھ با وچھات شس چھ گوت گلاسن سن نظار دب ٹھیک ات ہرو بیا کی آئٹما اس شکل تن ترقی گھن کن پنچ پہ پنچ پنچ پہ پنچ وار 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 اتنے کٹ انسان عقل لڑاؤن وہ گھت آن یہ وہ گھن ہو وہ گھن یہ وہ گھن دے گرم گھن اوتانس واو اتس مس کیا پہ وہ گوس تیت کھانا چیز آپ پانے نچے کیا اونک پنکھ پہ دے ات شور آ پنکھس کیا تیل بناؤ اے سی ون آس خبر کیا کیا سہ بوزن تیو کی مگر چلان آ بوزن سہ فٹ کت مز لبہ مزے اوتان آوا ون بجتا آیت سبحان اللہ کیا شان چھ پروردگار بلدار کا علمہم فی الاخرہ کیا یون دنیا کن علم والن علم دنیا کن یمو یت ون کہ آفتاب کوتا دور چھ زمین نش اور یس یہ لائٹ چھ ات کتا سپیڈ چھ پر سیکنڈ کیا یمو یت ون کہ کوت سمندر کوتا سون چھ سمندر اس تل کن کیا چھ یہ سور یمو کور اور تمام ان انزرایت فرمو مگر آخرت کس بارس مز کت مز آخرت تک مز آو نا سوری مرنا دوبارہ زندہ گھن جنت جہنم پل سرات یہ سوری فرمو یہ علم تھوک سہ رود اڑوتی سہ رود یہ پڑھ بہ بلی دارک علم فی الاخرہ یہ تمام صاحب علم ہند علم تمام سینس دان ہند علم یہ ہوائی جہاز تہ بنو کیا کیا بنو یہ سورے فرموک آخرت کس معاملس من تھوک یہ علم کیا سپیود اڑوتے سپیود یعنی یہند علم ہوک نہ انسانس آخرت ہائت کہین یہند علم ہک نہ ملائک ثابت کرت کہین یہند علم ہوک نہ انسان سن روح تو روح حقیقت ثابت کرت کہین یہند علم ہوک نہ انسانس یہ ونت کہ مرنے پتہ دوبارہ زندہ گھن یہند علم ہوک نہ مادان معاشر ثابت کرت کہین یہند علم ہوک نہ پولیس سرات ثابت کرت کہین یہند علم ہوک نہ میزان ثابت کرت کہین یہند علم ہوک نہ دوزخ تہ جنت ثابت کرت کہین یوتا علم اس یمن اس لیے فرموک الذین یؤمنون بالغیب کیا غبس پہ آئے پس یل ون تیل یل غبس پہ پس آئے امیک معنی گو کہ آمن عمل ہند خاطر کمہ خاطر امیک جزا دین کر مرنے پتہ الذین یؤمنون بالغیب ویقیمون الصلاۃ یمو لوکو کر نماز ہن پابندی کیا آگو یصلون الصلاۃ کیا یہ گو نماز پڑھ بیا گو یقیمون الصلاۃ یقیمونس یصلونس فرق یقیمون گو یم تمک حقوق کیا تمو تمام حقوق و سان کر ادا نماز تکبیر تحریمہ جماعت رکوع سجدہ بڑ اطمینان سان قرات یہ گو ظاہر کیا گو باطن گوس خوشو خضو کیا اخلاص یم ساری چیز یل یم ساری چیز رلن تیل ون یقیمون الصلاۃ تیل ون اگر آفتاب کھست نماز پڑھن ات ون یقیمون الصلاۃ ات ون قضا کیا ونس اگر اورد اور اس مسجد چس نبر کن اور پڑھن گرے کیا پڑھن دپن وائ کس گھس اور دوستو ات ون اقامت صلاۃ ات ون یصلون الصلاۃ کیا پڑھن نماز آج انسان سوچن فجرس متعلق سوچن بہ یوت آس گرا زیر باقی مسجد آس تک بھرت لال تہ گومت نماز چش لال تہ گومت نماز پتر بوئے تہ گومت نماز بوئے ٹور تہ گومت نماز یہ ساری البتہ بہ آس نہ گومت کی سہلے مسلہ چھ اگر اک فیصد گھن مسجد کی پرواز چھ نمنمت گئی رت کان یہ سوچن رت کان رت کان یہ سوچن تک کہیں تک ات کتاب مز لکھ تک واقعہ لکھن مگر سہ گھن فٹ ات یت سوکری کلام بڑ گرے سان بوز کیا بادشاہ اس تمنا کیا مشہوری ہے بی کیا تاریخس مزی لکھن کیا تاریخس مزی کاغذ ورکن من ادا تم کاغذ ورکن دیا کھی لاسٹس کس کاغذ کیوں یہ سلیمان سم تخت رود چون یہ کت روز
کتابن من یہ سلیمان علیہ السلام اس آسمان وڑن کپر اس نا قرآن پاکس میں چھنا بن کن اس تہندی امتی بزرگ اخ تم و شان سلیمان علیہ السلام کم سنس دم سبحان اللہ شان کیا سلیمان علیہ السلام اس نا شان بڑے اس زبردست یہ آواز بوز تمو کیا کت کٹ بوز بوز کست کت کٹ بوز ہے یو دور ہے کیا بوز نا جلی رے یہ آواز بوز کے قرآن پاکس میں تو انسان سن آواز کیا بوجھن حواس پر موقع تھی کر لینڈ کیا وس میون طاقت والن اتھی ووت اور عجیب معاملہ یہ ضروری کی کہ سہ بہا زمینس پہ اگر حضرت فرمائنس زمینس پہ روز نا کہین اخ فٹ روز تھود کیا برابر روز اخ فٹ تھود زو فٹ روز تھود ترے فٹ روز برابر سہ پکان پیٹ نمو کلو ولو پیٹ کی اس کا جہاز پکان ووت بن نفر چھنا اتھی فرمو ان سا یور اونک رٹت فرموس سلام کلام کور فرمو بزرگا ون سا ٹھیک ون کیا امس طور فکر کہ اس خدا سند نبی ری ہن آواز بوز تم آس مین آواز بوزنس دس حضرت معافی دیو کیا غلطی گئی فرموس نا معافی چھ مسل کی غلطی چھ ث ون بی ٹھیک ون یل پیٹ کم پکان ادا مے آز ون سبحان اللہ مینس امس نبی تاجدارس سلیمان علیہ السلام کچھ بڑ شان دس پروردگار الحمد للہ چونکہ مقصود اس اصلاح کیا دنیا کوتا تن انبیاء علیہ السلام پتہ یہ تو کچھ بھی نہیں یہ تو اچھا کا حیثیت ہی فرموس ہے میان امتی میان وار بوز ٹھیک گو یہ تعجب میون طاقت وچت وار بوز میون طاقت گھس ختم اک دہ کیا یہ پچہ آن کن مگر چون سبحان اللہ موجود یہ روز ابدا نبدا یہ روز بس یہ فرمو تو دبک حواس پکس درو بھی صحیح شا کن غلط تم سن سبحان اللہ موجود تخت سلیمانی سہ سن جنتس من سہس وارن ورین آسے پتہ آن تم پچ تو دڈیم تو کیا گوس تو مکلو تخت سلیمانی سی نکن تھرو نو تختی کن تخت سلیمانی کیا سہ مکلو سوری سبحان اللہ کیا رود موجود برحال بادشاہ دپان تاریخس من یہ لکھن تم بنو حوض کیا مگر آب اس بھر کی سہ دپان یت گھن دود حوض بھرت مگر سیودی کتھا جرسی گو آس تم دہ ڈائری فارمی آن تم دہ اس لکن کرن درخواست کیا لوکو تھی کرو مے ات من مدد دود کلو کلو انو کتا یمس یہ توفیق آس یمس یہ حب آس کلو کلو زو کلو چند کیا پوس نی پوس نا ٹھیک حس نک مگر بہ بہم نا تیت پان کی بہم صبح کیا یم میان لحاظ ترزیو نا کی مگر ترزیو چلو ٹھیک حس اخ درا دود لوٹ سہ نیون خاندارن سی کور مشور تم دس ہتا اس پان سم یت بہ پان سم ث کر کر حاضری ترا ثن آب لوٹ کیا ث رات کی دن تک من دارت کت من حوضس من تو تک کس وچ تک ساری ترائن دود چترو تک من آب لوٹ یہ نیرن نون چھ اصل کت ون بالکل صحیح یہ گھس مشیر آس مشور دن واجن تم نیو آب لوٹ بیک تھی دود لوٹ تمو تر مشور تم گئی ظالم بادشاہ یہ امس کیا پیار گوت یہ دودی گھس مقد دود حوض بناؤن بہ نمس نا دود کھین بہ نمس آب کیا نمس رات کت چھنا ترا تم دن آب لوٹ کیا نیون یتھے کن ساری نیون آب لوٹ لوٹ برخ ان گٹ من وان برت صبح آو ہو کس بادشاہ سے خوش ون لکھ بہ تاریخس من کہ مینس دور حکومتس من آو ہاں حوض بر برت دود ست تور یل گو تس آب حوض ساروی ترومت آب لوٹ دبک مگر پریت کن سے پتہ باقی ترائن دود بہ ترو بس یہ کیا سا دپان ساری گئی مشید وہ یوت چس پات کیا چس توت یل نظر دن گھن مشید سے یت پہ خبر کچا بڑ صرف ثنان بجہ بجہ مشید بنائت تت آن اوڑ صف کیا اخت ہمسائے تہ ظلم کر سہ مشید چی نا مشید یت من ہمسائے ظلمی کر بالکل نا کہین اوتر اخ ودان دپان ہے بس غریبی محض نم گام ول مے ون دپان کھاڑو مشید اکن کتن تمہن ہے مے روز نا آنگنس سوری شین پہ مے آنگنس پہ کہ مے کر تو کیا مدتھا مے کر تو کیا واہ خانے خدا بناو کیا بناو کیا خانے خدا بنوت ٹھیک خدا ناراض سی یہ مشید بن نیاز کور ظلم امس اگر زبردستی ہکوس نا معاوضہ تہ دھت کہین کیا سہ گا یل سہ راضی گھس خوش گھس پانے ونس
أسے شرن ایک نسا مسجد بنت کی بہرحال مسجد بنن بچ بچ مسجد مگر چھ خالی تو فرموک یقیمون الصلاۃ کیا بدنی عبادت ومن ما رزقناهم ينفقون یہ کینسا اس تم رزق دوت کیا تم مس تم خرچ کرن کیا اچن روپیہ یوت مراد کیا اچن مراد پرت کا صلاحیت یوس اس تم دت کیا تم صلاحیت مس تم خرچ کرن دین خاطر اخ شخص غریب روپی چس نین مگر طاقت وول یہ ہیکہ امی طاقت مز خرچ کر خدا سند وتہ مس کیا مشید آو کامہ دہس مدرسہ آو کامہ کنس غریب دتن کیا کامہ دہ ہیکس نا دت یا سفارش چس اصل رسوخ چھس حق سفارش غلط سفارش نین بہرحال ومی مار رکھنا امین فکون یم فرمیک صفات کمن ایمان والے نمبر اکھ یومینون بالغیب ایمان بالغیب گۄڈنیُک صفت و یقیمون الصلاۃ کٔژ صفت گٔے و مما رزقناهم ينفقون کٔژ گٔے والذین یؤمنون بما انزل الیک وما انزل من قبلک وبالآخرۃ هم یوقنون یہ صفت چھِ ییٚتہِ اُمتَس کیٛازِ فرموکھ والذین یؤمنون بما انزل الیک یہِ کینٛژھا تۄہہِ پٮ۪ٹھ نٲزِل گوٚو یا رسول اللہ صلی اللہ علیہ وسلم تَتھ پٮ۪ٹھ تِم ایمان اَنان وَما انزل من قبلک یہِ کینٛژھا تۄہہِ برونٛٹھ نٲزِل گوٚو تَتھ پٮ۪ٹھ تہِ چھِ ایمان اَنان یہوٗد تہِ درٛاے نصارا تہِ درٛاے کیٛازِ تِمو پوٚر خۄتنیُک اوٚنُکھ سٲرسٕے ایمان مگر یہِ نبی کریٖم صٲبَن پٮ۪ٹھ نٲزِل سپدیو تَتھ پٮ۪ٹھ اوٚنُکھ نہٕ ایمان اور ییٚمہِ اِمتَن اوٚن تَتھ پٮ۪ٹھ تہِ ایمان اَتھ پٮ۪ٹھ تہِ ایمان اَتٮ۪ن چھُ مُفسرین کِرامَن نۄقطہٕ اَکھ لیوٚکھمُت فرموکھ ایمان والٮ۪ن چھِ صفت والذین یؤمنون بما انزل الیک یہِ تۄہہِ کُن نٲزِل گوٚو وما انزل من قبلک یہِ تۄہہِ برونٛٹھ نٲزِل گوٚو یہِ تۄہہِ پٮ۪ٹھ نٲزِل گوٚو تۄہہِ برونٛٹھ یہِ تۄہہِ پَتہٕ نٲزِل گژھِ تہِ فرمو نہٕ قۄرانہِ پاکَن کِہیٖنۍ معلوٗم سپدیو تُہۍ چھُو ٲخری نبی تُہۍ چھُو نَتہٕ فرمایا اللہ تعالیٰ والذین یؤمنون بما انزل الیک وما انزل من قبلک وما ینزل من بعدک وما ینزل من یہِ کینٛژھا نٲزِل گژھِ تۄہہِ پَتہٕ تہِ فرمووُن نہٕ کِہیٖنۍ وبل آخرت ہُم یوٗقنوٗن کیٛاہ ہُم یوٗقنوٗن اَمیُک معنے گوٚو بَس یِمَے تہٕ یِمَے کیٛاہ یِمنٕے ہسا چھُ ٲخرتُک زبردست یقیٖن اولائک علی ہُدًى مِن رَبِّہِم یِم چھِ ہِدایتَس پٮ۪ٹھ پنٛنِس پروردِگار سٕنٛدِ طرفہٕ و اولائک هم المفلحون اللہ تعالیٰ فرماوُن حقیٖقی کامیاب چھِ یِمَے اللہ تبارک تعالیٰ کٔرِن اَسہِ حقیٖقی کامیٲبی عطا مومِنانہٕ صِفات کٔرِن اَسہِ عطا